السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، یِتھ کٔنۍ تۄہہِ سارنٕے آسِوٕ پتہ کہِ آز درٛاو کشمیٖرس منٛز 10th class کٮ۪ن بچن رِزلٹ۔ مگر یتھ ویٖڈیوس منٛز کرو أسۍ أکِس تٔمِس بٲیِس مُتعلِق کتھ، یُس زن أکِس غریٖب فیملی سۭتۍ تعلق چھُ تھاوان، ییٚمہِ سٕنٛز اکنامکل کنڈِشن زن تیٖژاہ سٹیبل چھِنہٕ کینٛہہ، مگر تمہِ پتہٕ تہِ چھُ سُہ 10th classes منٛز ٹاپ کران۔ یہِ بوے چھُ پوٗرٕ ؤریَس أکِس ٹِنہٕ شیڈس منٛز محنت کران تہٕ آز چھُ یہِ 10th classes top کران۔ تہٕ أمۍ سُنٛد پوسٹ چھُ وٕنکیٚس سوشل میٖڈیاہس پٮ۪ٹھ واریاہ تیزی سان وایرل چلان۔ سُہ پوسٹ تہِ ہاوو تۄہہِ أسۍ، مگر تَمہِ برٛونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویٖڈیو وٕچھزیو تُہۍ اینڈس تام بیٚہوان، تہٕ وٕنہِ تہِ سون چینل آسِوٕ کوٚرمُت سبسکرایب، چینل کٔرۍزیو سبسکرایب، سۭتی کٔرۍزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، ییٚمۍ سُنٛد زن فوٹو تۄہہِ پننِس سکریٖنس پٮ۪ٹھ وٕچھان چھِ، أمِس چھُ ناو فیضان مجیٖد، یُس زن آز 10th classes top چھُ کران تہٕ یہِ چھُ 488 مارکس حٲصِل کران۔ فیضان صٲب چھُ أکِس غریٖب فیملی سۭتۍ تعلق تھاوان، یُس زن پوٗرٕ ؤریَس أکِس شیڈس منٛز محنت چھُ کران تہٕ آز چھُ یہِ 10thس ٹاپ کران۔ فیضان صٲبن دیُت پننہِ رِزلٹ تھرٛوٗ پوٗرٕ کشمیٖرس ہٲوِتھ کہِ أکِس اِنسان سٕنٛز حالت کۭژاہ تہِ اگر خراب آسہِ، مگر پننہِ محنتہٕ سۭتۍ ہیٚکہِ پنُن قٕسمت بدلٲوِتھ۔ یتھ ویٖڈیوس منٛز چھِ أسۍ فیضان صٲبنہِ خٲطرٕ دُعا کران کہِ اللہ تعالیٰ کرِ أمۍ سٕنٛدۍ سٲری خواب پوٗرٕ۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتام، مگر ییٚمِس بٲے سٕنٛدِ خٲطرٕ لیکھزیو تُہۍ کمنٹن منٛز کانگریچولیشن ضروٗر۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوس منٛز، اوٚتام چھُ تۄہہِ سارنٕے خۄدا۔